ٹاٹھیو بچو، السلام علیکم۔ راتھ مۄکلوو اَسہِ بابا جتوٗ لیسن سٔتمہِ ہِنٛدِ کٲشریُک پرنٲیِتھ۔ آز چھُ اَسہِ پرُن سبق ڈل۔ ٲٹھمہِ منٛز پوٚر اَسہِ راتھ مانسر، تہٕ ییٚتہِ چھُ اَسہِ آز سٔتمہِ منٛز پرُن ڈل، جھیٖلہِ ڈل۔ ڈل چھُ سرینگرٕ مشرق اَندٕ سٮ۪ٹھاہ مٲرۍ موٚنٛد سر۔ مٲرۍ موٚنٛد گوٚو خوٗبصوٗرت۔ یہِ سر چھُ 4 میٖل زیوٗٹھ تہٕ 2.5 میٖل کُشادٕ۔ کُشادٕ گوٚو کھوٚل۔ اَمہِ سرٕ کِس زیچھرس، سۄنرس، کھجرس تہٕ کُل ہوٚم سٲرسٕے باڈوَس مُتعلق چھِ مورخن مُختٔلِف انداز لگٲومٕتۍ۔ مورخ گٔے تاریٖخ دان، یِم تٲریٖخ چھِ لیکھان۔ کینٛہہ چھُ اَمیُک سۄنیر 15 پھُٹ تام تہٕ کینٛہہ چھِ 30 پھُٹ تام لیکھان۔ ڈلس أنٛدۍ أنٛدۍ چھِ بالہٕ تینتالچہِ لوٗبوٕنۍ، خۄشوٕنۍ۔ ڈل سرس چھِ جنوٗب اَندٕ آنچار، چنار باغ، سلیمان ٹینک، پری محل تہٕ مشرق اَندٕ چھُس چشمہ شاہی، اشبر، نشاط باغ، شالمور باغ، ہٲروَن۔ شُمال طرفہٕ چھُس تیل بل، ہٲروَن۔ مغرب اَندٕ چھُس نسیٖم باغ، حضرت بل، کوہِ ماران تہٕ عشٲیی باغ، نندٕ پوٗر تہٕ جنوٗب مغرب طرفہٕ سرینگرُک بوٚڑ علاقہٕ۔ ڈلس چھِ ترٛےٚ باغیہِ۔ باغیہِ کیٛاہ گوٚو؟ حصہٕ۔ باغیہِ گوٚو حصہٕ۔ دَپان ڈلس ہسا چھِ ترٛےٚ حصہٕ، بوٚڑ ڈل، لۄکُٹ ڈل تہٕ سٔدرٕ کھۄن۔ باغیہِ گٔے حصہٕ، باغے لفظُک جمع۔ گۄڈٕ پَرو أسۍ بوٚڑ ڈل۔ اَمہِ کِس مشرقس منٛز چھُ بالن ہُنٛد زیٖٹھ تَگ۔ تَگ گٔے لٲنہٕ، قطار۔ اَمہِ کِس دامنس پٮ۪ٹھ چھُ نِشاط باغ تہٕ شالمور باغ۔ مغرب اَندٕ کِس بٔٹھِس پٮ۪ٹھ چھُس حضرت بل تہٕ نسیٖم باغ۔ شُمال اَندٕ چھُس تیل بل۔ بڈشاہن ٲس حضرت بلس برونٛہہ کنہِ ڈلس منٛز سۄنہٕ لانٛک تعمیٖر کٔرمٕژ۔ اَمہِ پتہٕ گوٚو لۄکُٹ ڈل۔ یہِ چھُ سلیمان ٹینگ پٮ۪ٹھ نِشاط باغس تام کاڈ کٔڑِتھ، کاڈ کٔڑِتھ گوٚو ورہٲیِتھ۔ اَمہِ کِس جنوٗب اَندٕ کِس بٔٹھِس پٮ۪ٹھ چھُ گُپکار۔ اَتھ منٛز چھِ روٗپہٕ لانٛک، یہِ ٲس سُلطان حسن شاہن تعمیٖر کرنٲومٕژ۔ پتہٕ چھُ بیٛاکھ حصہٕ سٔدرٕ کھوٚن۔ لانٛک گٔے زٔمیٖن ژکُل۔ لانٛک گٔے زٔمیٖن ژکُل، یَتھ ژۄپٲرۍ آب آسہِ۔ یِتھ کٔنۍ أسۍ جزیٖرٕ چھِ وَنان اُردو پٲٹھۍ، یا أسۍ چھِ وَنان آیلینڈ، تٔتھۍ چھِ وَنان لانٛک۔ پتہٕ گٔے سوٚدرٕ کھوٚن۔ سوٚدرٕ کھوٚن، یہِ حصہٕ چھُ کوہِ ماران یا زِ ہاری پربت کِس دامنس تل پھٔہلِتھ۔ اَمہِ کِس شُمالس منٛز چھِ یونیورسٹی، کشمیٖر یونیورسٹی، مغربس منٛز چھُس لال بازر علاقہٕ تہٕ کوہِ ماران۔ یَتھ ڈل چھُ کُل عالمس منٛز ناماوار۔ عالم گوٚو دُنیا، ناماوار گوٚو مشہوٗر۔ لارن صٲبن چھُ لیوٗکھمُت، ڈل سر چھُ شاید دُنیاہس منٛز ساروٕیو کھۄتہٕ مٲرۍ موٚنٛد، خۄشوُن، خوٗبصوٗرت۔ دوٗر دراز مُلکو پٮ۪ٹھ چھِ، واریاہ جایو پٮ۪ٹھ چھِ سٲلٲنۍ، سٲلٲنۍ گٔے یور ٹوٗرِسٹ یِوان، سٲلَس یِوان، شِکارٮ۪ن منٛز ڈل سٲل کران۔ تہٕ برٛونٛہہ کالہِ اوس اَمیُک آب سٮ۪ٹھاہ صاف تہٕ شوٚد۔ ڈلس منٛز چھِ واریاہ قٕسمٕچ سبزی تہِ وۄپدان بنان۔ اَمِکۍ نَدٕرۍ چھِ سٮ۪ٹھاہ پسنٛد یِوان کرنہٕ۔ اَتھ سرس منٛز وۄپدن واجیٚنۍ پیٚژ، تَتھ چھِ بَنان، پیٚژ گٔے زیوٗٹھ نرم گاسہٕ۔ پیٚژ چھِ أسۍ وَنان، یُس زیوٗٹھ نرم گاسہٕ آسہِ، یَتھ وۄگٕج چھِ یِوان بَناونہٕ یا ژٲنٛگجہِ بیترِ چھِ یِوان بَناونہٕ۔ ڈل سل چھُ کٔشیٖرِ ہٕنٛز شوٗب۔ کٔشیٖرِ ہِنٛدۍ حُسُن چھُ ڈل سر وَرٲے اَڈلیوٚک۔ دَپان، یُس ہسا یہِ کٔشیٖرِ ہُنٛد حُسُن چھُ، اگر نہٕ یہِ ڈل آسہِ، اَمہِ ڈل بغٲر ہسا چھُ کٔشیٖرِ ہُنٛد حُسُن اوٚڈُے۔ ڈلُک وجوٗد چھُ وۄنۍ خطرس منٛز پیوٚمُت، تِکیٛازِ اَتھ چھِ لوٗکھ ژھۄٹھ ترٛاوان منٛز، أنٛدۍ أنٛدۍ بناوان یِم مکان بناوان، واریاہ تعمیٖرات بناوان، ییٚمہِ سۭتۍ ڈل سر چھُ واریاہ ژَمیومُت۔ تہٕ لوٗکھ چھِ ڈلس منٛز بول براز، موم جام، لِفاف، گرو منٛز نیرن وول ژھۄٹھ تہٕ باقی غلاظت دِوان دٲرِتھ۔ بول براز کیٛاہ گوٚو؟ پِشاب تہِ تُلان، ترٛاوان أتھۍ منٛز، یِم أتھۍ پٮ۪ٹھ بناوان، یِم نٲرۍ وٲرۍ ترٛاوان، باتھ روٗمن ہُنٛد یہِ موم جام ترٛاوان، لِفاف، گرو منٛز یُس ژھۄٹھ، باقی غلاظت، تہٕ اَمہِ سۭتۍ چھُ اَمیُک آب گنٛدٕ گژھان۔ تہٕ یِتھ پٲٹھۍ چھُ ڈلُک ماحول اولوٗدٕ سپدان۔ اَسہِ پَزِ ڈل صاف تھاوُن۔ سرکار چھِ اَمہِ خٲطرٕ واریاہ کوٗشِش جٲری تھٲوِتھ، مگر لوٗکَن تہِ پَزِ، اَسہِ تہِ پَزِ اَمہِ خٲطرٕ کوٗشِش کَرٕنۍ۔ یُس یہِ قُدرتٕچ یہِ نودرت، نودرت گوٚو عجیٖب چیٖز۔ قُدرتٕچ اَکھ یہِ نعمت اَسہِ خٲطرٕ چھِ، یہِ چھِ کٔشیٖرِ ہٕنٛز شوٗب۔ تہٕ اَسہِ تہِ پَزِ یہِ بَچاوُن، یہِ پَنُن یہِ ڈَل۔ ٹاٹھیو بَچو، یہِ پوٚر اَسہِ آز سٔتمہِ ہُنٛد یہِ کٲشرُک سبق ڈَل، تہٕ اِنشاء اللہ پَگاہ کَرو أسۍ اَمِکۍ سوال جواب کیٛاہ آسَن، تِم کَرو أسۍ پَگاہ۔